سدراو لوکن منز ژھانڈنی دمنہ کی میری یوبات دوبس کیا دمنہ میش خدا سبز بات دیون پات نیو وقت یی پچ لکان لٹریس من تیم اسا جو ثابت کرت میو رب چ کھوا مینس رب اس چ ضرورت سنی اخنا تر ہٹ تیم وقت بادشاہ کیا بادشاہ سن ایم وی چ اس کی پرت تایم از من بنی ادن پٹھ اس ونکن اسن سنس دینس من غلط مالد اس تور نے فکر ایش وری کیا ون اس لال ایش وری کیا ون اس أستور نفكر نور دين رحمة الله عليه الله تعالى ولي سبحانه رحمة صندر تم سند كلام شو واقعي واقعي مدر تميوت كلام هلا انك كاشر وكور تحمس تقولو يتشو محمد عربي صلى الله عليه وسلم والتقالت بمدينة نيابر تتكري بيوهي تشو تسون دي محبة تسون شي اسان ناو چلان تاري مز تشو اسان تيو چرست تموخ چلان ات ميفل مز اتن پير يوان اتي تيو چ پير چوان تموخ پتوان کھژ یہ گو محبت یس قومس کر یہ عقل مسجدن ہند مقصد کیا چھ مسجد چھ کچا ونکس دنیا اندر مگر مسجد ہند مقصد گچھ آسن لک امی انمان بیدار گچھن اس کران کیا اگر عرب کین یو تگان اوس تمن تگی ہنا درود بناون پان چانے تمام یسندس چھ تار رلے سو سمجھو چھ پنی جائے درود ان الحمد للہ نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن حبيبنا محمدًا عبده ورسوله أرسله بالحق بشيرًا ونذيرًا ومن يطع الله ورسوله فقد فاز فوزا عظيما ومن يعص الله ورسوله فلا يضر إلا نفسه ولا يضر الله شيئا أما بعد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد يقول الله جل ذكره في القرآن العظيم بعد أعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم قل إن كنتم تحبون الله فاتبعوني يحببكم الله وقال النبي صلى الله عليه وسلم وأذن رسول الله صلى الله عليه وسلم موعظة بليغة زرفت منها العيون ووجلت منها القلوب فقلنا يا رسول الله صلى الله عليه وسلم كأنها موعظة مودع قال قد تركتكم على البيضاء ليلها كنهارها لا يزيغ عنها إلا هالك ومن يعش منكم فسيرى اختلافا كثيرا فعليكم بما عرفتم من سنتي وسنة الخلفاء الراشدين المهديين عضوا عليها بالنواجذ اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم ارحم حالنا اللهم ارحم حالنا اللهم ارحم حالنا اللهم احفظنا في اوطاننا اللهم اشف مرضانا
وأمراض جميع المسلمين والمسلمات. اللهم تقبل منا، اللهم تقبل منا، آمين يا رب العالمين. تعريفا لا يكون ذات ذاتي ذو الجلال والإكرام ربي كائنات يم كائناتك ربن يتبشتي اندر اخ عظيم منار اسلامك منار يزن چو اس اسلامك علامت چه يم سيتن بستي شيوان پرز ناون كيش مسلمان بستي اور يسكم نبي اكرم صلى الله عليه وسلم او قد نتنكر يمساتم مدينة المنورة ويت بلكي آت بنیاد اس پیٹ چھ دنیا سندر کافی مساجد تی تعمیر آمت کرن کی یتنا سنگا چھ یت بشتی اندر گوڑ نیتن کنش بزرگن ان تشریف تیم کر گوڑ نیتن مسجد ہنس تعمیر یہ دے پیت کی چھو اسلامک اک شعار اک اسلامک اک قانون اک اسلامک اک نفاظ اک دنیا سندر مسجد یس چھ ایچ سو گاش یس اس چھ ونا پنی زبان من مسجد چھ پنی جائے پانے بناوا ان چھ سم مسجد بناو نئی ہنگ منگ چھ ہمسائے تا جائے تراوا پ چھ ہز تو چھ از مو متی ہنگ منگ تراوا اکھ دمن نہ ہز گس یا پر اسن چھ نہ ونا یس نہ قدر کرس تاس تہ چھ دور دور نیوا پانس نشن مسجد چھ اکھ عظیم اثر اکھ لہذا یت بستی یس اللہ تعالی ہن بڑ بار عنایت کر یت بستی پے سرسی اج گس نہ انسان وچھن بوچھس حنفی بوچھس مالکی بوچھس کیا چھس کیا نہ چھس اہل حدیث چھس ساری گتھن یت بنیادس پیٹھن شکر کرن اللہ تعالی سو شکرانک سجد کرن کہ اللہ تعالی ہن کور اسی عظیم فضل تے نعمت عطا کہ اس بن اس بکر یت مسجد اندر یت بستی اندر اک مسجد تعمیر اور مسجد اس تعمیر چھن امیک مینار آت رنگ روگن کرن مسجد ہنس تعمیر اسو تو اتانتن بوزان مسجد ہنس تعمیر چھ گژھان ایمان والو سیت گو یلی مسجد بنایو یہ بنو ایمان والو مسجد چھ پن مسجد مسجد ہن ساری خود بوڑ بار اثر گچ اد بستی اندر آسن یہ گسی من سانی ہند ایمانچ زمین بنن مسجد ہند امام چھ ایمانک زمین آسان بانگ شو مغفرتک مستحق آسان یپر یپر بانگ آواز چھ گژھان اللہ اکبر شیطان چھ ژلان ولہو زرات تمس چھ آواز نیران تمہ ساتن یم جانور چھ محسوس کران ہون چھ وتھان تم کیا چھ وتھان اس یت کٹ کڑان کنس امس وت بانگ ہون بوچھس پنی جائے میں سمجھ مت واللہ عالم کتیا کرن میں یسن تس اتفاق یس زیادہ بانگ ہون وتن تس بانگ چھ زیادہ قبول آسان کیازی یم یم ہون جانور چھ وچھان شیطانن ژلان اور یہی وجہ چھ کہ بانگ ہون چھ اک اثر اکت بستی کلس بانگ چھ آسان یم خبیث جنیات شیطان چھ دور گژھان ام کھت کس رحمت تہ ام کھت کبھی نعمت حقدار چھ ون اس یس اس اللہ تعالی ہن اس حقدار بنایت بستی اللہ تعالی دین اس سارنی پنہ علاقین یت تہ ونکنس مسجد ہن کمی چھ اللہ تعالی دین مسجد تعمیر کرنک توفیق چھ زندگی ہن اک عظیم ضرورت سانہ اسلام چ اک ضرورت یت بستی اندر چھ ونی مسجد ہن حقوق ادا کرن یہ چھ رب العالمین سن شکر کرن کت پٹھ یت مسجد من گژھن اسہ بچ پن چھپ کرناوی اگر اسہ مسجد من بچن ہند شور او سمجھن گژھ یہ بستی چھ آباد یہ مسجد چھ آباد کچھ نماز کر مختصر رسول اکرم صلی اللہ علیہ وسلم ات بنیاد پہ کہ پتہ کن بچن ہز آواز گھان بہت ہندوستان من کیسن علاقن من گومت واللہ العظیم مے وچ بچن نہ دان صفن من روزن کڑت ثنا بچن یہ ساری کھت بوڑ بار المیہ یت قومس مسلمان ہند خاطر یل سمے بچہ آسن بلکہ بچہ ایس صفو مز پھیران یت مز عبداللہ بن عباس رضی اللہ تعالیٰ صحابہ اس نماز پران صفن مز اور بچ اس حضرت عبداللہ بن عباس اس صفن مز آسان پھیران نماز اس چھنان امو چیزو سیت
اسہ سنان نماز تمو چیزو سۭتۍ کشرین یمن چیزن نبی اکرم صلی اللہ علیہ وسلم فوقیت اس دیوان کہ یم گژھ گژھن مسجد من اسہ اگر بچہ کٲنسہ سۭتۍ آسہ پتہ ہیس وادن دون دون چھن بہران بچور سو گھر سو امس بچہ سن سۭتۍ مسجد کن ینس کیازِ میٲنۍ مےٚ ما کرن اتہِ کینٛہہ کہِ ژٕ کیازِ اوسُے راتھ بچہٕ اوٚنمُت سۭتۍ ییٚلہِ کہِ زن اہندِس اعزازس منٛز نبی اکرم صلی اللہ علیہ وسلم ٲسۍ نماز مختصر کران بہرحال یہِ تِم ژینہٕ وٕنۍ یتھ بستی مسجد بنٲو رب العالمین کرِ یتھ آباد تہِ انشاء اللہ باقٕے مسجد چھِ اکھ فضیٖلت اکھ رنگ روگنہٕ سۭتۍ نہٕ کینٛہہ مسجد نبویس ٲس تمہِ ساتن تہِ أکِس نمازِ ساس نمازُک یوت ثواب ییٚمہِ ساتن صحابن ٲس سجدٕ جایہِ سیٚکہِ مۄٹھ پیٚوان ترٛاوٕنۍ تِکیازِ تتہِ ٲس رب کھسان ٲس حظ ہیٚرِ اوس روٗد وسان چھت وٕنکیٚنس چھِ دُنیاہٕچ عظیٖم تعمیٖر مسجد نبوی اللہ تعالیٰ واتنٲینو سارنٕے تتھ مسجد نبوی اور تمِچ زیارت کرٕنۍ چھِ سنت لہذا امہِ چیٖزُک تھاوُن ذہنس انٛدر اور اللہ تعالیٰ سُنٛد اتھ منٛز شُکر گُزٲری کرٕنۍ اور ییٚمہِ مسجِدِ ہٕنٛز شُکر گُزٲری چھِ ییٚمہِ بٔستی خٲطرٕ یہِ مسجِد گٔژھ نہٕ زٕہٕنۍ بانٛگہِ رٔژھ روزٕنۍ ییٚتہِ گٔژھ وقتس پٮ۪ٹھ بانٛگ وقتس پٮ۪ٹھ دیٖنو اللہ تعالیٰ یتھ مسجِد توفیٖق نمازٕ پرنُک امہِ پتہٕ تھٲینو قبوٗل ییٚمہِ شخصن یتھ مسجِدِ خٲطرٕ تقدو کٔر اللہ تعالیٰ گنٛزرٲیِن تِمن ایمان والٮ۪ن أنٛدرٕ اور قیامتٕکۍ دۄہ تُلِن تتھ مۄچھِ سۭتۍ یتھ مۄچھِ امہِ خٲطرٕ تُلہِ رب العالمیٖن کہِ یِمن کرِ شفاعت رسولِ کریٖم صلی اللہ درود السلامن ہٕنٛز ڈٲلۍ ٲسِن سانہِ طرفہٕ محمد عربی علیہ الصلوۃ والسلامس پٮ۪ٹھ یہِ چھا واقعی ڈٲلۍ مےٚ کیازِ کوٚر لفظِ ڈٲلۍ استعمال اتھ دروٗدس کیازِ واریاہ چھِ اسہِ غلط فہمی یتھ کٔشیٖرِ انٛدر بہٕ کرٕ أتھۍ تناظرس منٛز کرٕ بہٕ یِہوے موضوع اکھ تُلہٕ بہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ کتھ اکھ تۄہہِ واضح کرنٕچ ضروٗرت تُہۍ مےٚ دٔپِو شاید بہٕ چھُس رفع الیدین کرن وول مےٚ چھُ سورُے ہیوٚچھمُت بہٕ چھُس توحیٖد زانن وول سورُے کینٛہہ چھُم شاید توحیٖد چھُم ہیوٚچھمُت وٕنہِ چھُو اسہِ واریاہ کینٛہہ ہیٚچھُن یتھ قومس چھِ تیٖژاہ وازٕ چھِ ضروٗرت یہِ قوم چھُ واریاہ بےٚ خبر مےٚ آو اتہِ سوال مولوی صٲب اکھ جوان چھُ مےٚ ونان مولوی صٲب لا الہ الا اللہ چھِ حظ کِنہٕ لا الہ الا اللہ چھِنا ونان کھۄرو تل ژٔج مےٚ زٔمیٖن نیٖرِتھ مےٚ ژٔج کھۄرو تل زٔمیٖن نیٖرِتھ مےٚ دوٚپ پوٚرمُت لیوٚکھمُت جوان چھُ باسان ییٚمِس مُسلمانس وٕنہِ کیازِ تٔمِس تہِ اوس نہٕ خطا کینٛہہ دوٚپُن بہٕ حظ اوسُس الا اللہ پران بہٕ حظ روٚٹنس کٔمۍ تام بُزرگن تٔمۍ ووٚننم لا الہ الا اللہ چھُ مےٚ اتہِ کیاہ سمجِو تُہۍ کہِ یتھ قومس چھنہٕ حظ وازٕچ ضروٗرت چھنہٕ حظ یتھ قومس منٛز وٕنہِ کنفیوٗجن آسہِ لا الہ الا اللہ چھا کِنہٕ لا الہ الا اللہ چھُ اسہِ چھِ بٔڑ بارٕ بدقٕسمتی اکھ أسۍ چھِ دیٖن کِس معاملس انٛدر وٕنہِ تہِ دپان اتھ چلہِ أسۍ ٲسۍ تہِ پرٲنۍ ٲسۍ ونان یا کرم سُہ ووت خبر کوٚت یا کٔرِم وٲلِس گوٚو نہٕ قبوٗلٕے ییٚتہِ چھِ کٲشرٮ۪ن وٕنہِ کنسیپٹ یِہوے چھو غلط فہمی پنٕنۍ الفاظ کٔرِو صحیح پنُن واز کٔرِو صحیح پننہِ نمازٕ کٔرِو صحیح ییٚمہِ ساتہٕ صُبحٲے أسۍ مسجِدن منٛز چھِنا آلو بوزان پننٮ۪ن کٲشرٮ۪ن ہٕنٛدۍ سٲری چھِ آسان اکھ محبتُک یہِ حظ یہِ اکھ جذبہٕ اکھ سٲری چھُ آسان محبت صُبحٲے یُس چھُنا نیٚنٛدٕر ترٛاوان پتہٕ چھُ مسجِد منٛز بڑِ بڑِ کرٛیکہٕ دِوان منقبت پران تُہۍ ؤنِو أمِس یہِ چھُنہٕ یژھان جنت کانٛہہ چھا سٲری چھِنا یژھان جنت سٲری چھِنا یُس صُبحٲے بڑِ بڑِ دروٗد چھُ آسان پران کانٛہہ لچھ چھُ آسان پران سٲری چھِ آسان پننہِ جایہِ دِلس منٛز یِہوے تھٲوِتھ تمنا کہِ مےٚ چھُ محبت رسولِ کریٖم صلی اللہ علیہ وسلم ہیٚکَکھ نہٕ أمۍ سٕنٛدِس محبتس انکار کٔرِتھ کینٛہہ أمۍ سٕنٛدِس جذبس انکار کٔرِتھ کینٛہہ البتہ أمۍ سُنٛد محبت چھا واتان رب العالمین سٕنٛدِس بارگاہس انٛدر یہِ چھُ سوال ییٚتہِ چھِ صُبحٲے لوٗکھ پران اجر نامِن نار ربا یا ییٚتہِ چھِ آسان لُکھ پران تیوٗتاہ ادلہِ بدل یتھ بالکُل اپوزِٹ میٖنِنٛگ یعنی یِم چھِ آسان رۄبس نارٕے منٛگان کیازِ اسہِ چھنہٕ یہِ ضروٗرتھٕے باسان کہِ اسلام چھُ اسہِ ہیٚچھُن مسجِد ہٕنٛز گۄڈنِچ مِشن مسجِد ہُنٛد مِشن چھُ اتھ قومس انٛدر ہیٚچھناوُن وٕنکیٚنس تہِ وٕچھِو تُہۍ مسجِد نبوی یتھ تعمیٖر کٔر محمد رسول اللہ ییٚمِچ تعمیٖر ٲس ایمانس پٮ۪ٹھ ییٚمِچ تعمیٖر ٲس ایمان باللہس پٮ۪ٹھ ایمان بالیوم الآخرس پٮ۪ٹھ تمِچ علامت چھِ یہِ کہِ وٕنکیٚنس تہِ چھِ تتہِ أکِس تھمس تل اکھ اکھ اُستاد آسان کران لُکن آلو ؤلِو أسۍ پرناوو دُنیاہٕچ عظیٖم لایبرٔری وٕچھِو تُہۍ مسجِد نبویس انٛدر ییٚتہِ مہٕ لٲگِو تھٔپۍ دروازن پٮ۪ٹھ کینٛہہ یتھ تہِ بیٚیَن ہۄتھ تہِ بیٚیَن ہۄتھ تہِ بیٚیَن مسجِد بنٲیِو للہ مسجِد تھٲیِو ناو سُہ
کہ ییٚمہِ سۭتۍ اَتھ واضح گژھِ کہِ یہِ مسجد چھےٚ پٔزۍ پٲٹھۍ ییٚتہِ پٔزۍ پٲٹھۍ اللہ تعالیٰ ہَس کُن آلو چھُ یِوان تیٚلہِ چھو قبوٗل تیٚلہِ چھو محنت تہِ قبوٗل تیٚلہِ چھُو سٲری معاملات قبوٗل تیٚلہِ چھُو سٲری تُہٕنٛدۍ فضٲیِل تیٚلہِ چھُو تمامَن نعمتَن مُستحق بہرحال بہٕ اوسُس عرض کران ڈٲلۍ کیٛازِ آو وَننہٕ دروٗدَس اور یہِ کَتھ چھِ مےٚ اَمہِ موٗجوٗب وَننہٕ وٕنۍکٮ۪نَس چھِ اکثر اَسہِ پَنٕنۍ بٲے پامہٕ دِوان نہ حظ دروٗدَس مُنکِر مَر گیا مردوٗد نہ فاتحا نہ دروٗد کَتھٕ کَرَن والیو کَرِ واریاہ کَتھٕ مگر یِم کَتھٕ چھو نہٕ حقیٖقت ییٚتہِ چھِ یَتھ کٔشیٖرِ منٛز ییٚتہِ چھُ گوٚمُت اَکھ عجیٖب معاملہ اَکھ چھُ خاص کر دِیَن کٮ۪ن معاملَن منٛز یَس کُنہِ تہِ قٕسمٕچ کَتھ چھَنہ تَگان کَرٕنۍ سُہ چھُ یِوان ماننہٕ کُنہِ معاملَس اَندَر حالانکہِ سُہ تٔمۍ سٕنٛز کَتھِ بُنیاد ٲسۍتَن یا متہٕ ٲسۍتَن حدی فرمو رسول اللہ صلی اللہ علیہ وسلمو أکِس کعب بن اُجرا رضی اللہ تعالیٰ عنہ سُنٛد اَکھ حدیث مُبارک عبدالرحمٰن بن لیلہ کَران رِوایت رضی اللہ تعالیٰ عنہ یہِ کَران بیان قال لقینی کعب بن اُجرا مےٚ ہَسا کوٚر اَکہِ دۄہ مُلاقات مےٚ سَمکھیو وَتہِ پَکان پَکان یا بہٕ گوس مُلاقات کَرنہِ یا مےٚ سۭتۍ گوٚو مُلاقات کعب بن اُجرا رضی اللہ تعالیٰ فقال علی اُہدی لک ہدیتن دَپان عبدالرحمٰن بن لیلہ وَنان کعب بن اُجرا رضی اللہ دَپان تٔمۍ ہَسا ووٚن مےٚ ژٕ چھُکھ یَژھان کہِ بہٕ دِمَے ژےٚ ہدیہ اَکھ ڈٲلۍ اَکھ سمعتها من النبی صلی اللہ علیہ وسلم یۄس ڈٲلۍ مےٚ بوٗزمٕژ چھَمَے زبانہِ مُبارکہٕ جِنابِ رسول کریٖمن صلی اللہ علیہ وسلم اَتھ کَتھِ اگر أسۍ یہِ بٔستی سَنہِ نہ واریاہ مسٲیِل گژھن حل صُبحس ہَسا وٕچھ سٲری اِنشاء اللہ یِکوَٹ نِماز پَران اِنشاء اللہ کیٛازِ ییٚمہِ ساتہٕ اَسہِ دروٗدَن ہُنٛد معاملہٕ چھُ واتان ییٚمہِ ساتہٕ اَسہِ رسول اکرمن صلی اللہ علیہ وسلم سٕنٛدۍ محبت وِزِ چھُ اَسہِ معاملہٕ واتان تَمہِ ساتَن چھِ أسۍ واریاہ بیوٚن بیوٚن وَتہٕ اختیار کٔرِتھ اَکھ أکِس پامہٕ ووتُر کٔرِتھ پَنُن عاقبت خراب کٔرِتھ اللہ تعالیٰ سٕنٛدِس أمِس ٹٲٹھِس نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ محبت نِش دوٗر گژھان وجہ چھِ غلط فہمی دَپان کالا فقل تو ولا کلام آسہِ ہے رسول اکرمن ہُنٛد صلی اللہ علیہ وسلم اور صحابی وَنہِ ہے یا مےٚ چھُنہٕ بوزُن یہِ چھا کٲشُر قوم ہے تھاو حظ وۄنۍ حدیٖث دَگٕنۍ نعوذ باللہ چھُنہٕ حظ مےٚ چھُ پانہٕ مےٚ چھُکھ واریاہ جایہِ ووٚنمُت پانہٕ مےٚ چھَکھ مےٚ دِژٕکھ اَکہِ دۄہ پامہٕ بہٕ اوسُس أکِس تَتھ چھِ وَنان أسۍ سفرِ محموٗد چوٗنٛکہِ کیٚنٛہہ چیٖز چھِ اَسہِ گژھان بانہلہِ گَلہِ تیٚلہِ ٲسۍ بانہلہِ گٔل یِم چھِ گژھان بانہلہِ گَلہِ یَپارے ختم کیٚنٛہہ چھِ لُکو ییٚتہِ دیٖن بَنومُت یہِ چھُ بانہلہِ گَلہِ یَپارے ختم گژھان ییٚلہِ یِم اَپور کُن کھٔژنا پَتہٕ چھِ گژھان لَگان یِم کٔلۍ تہٕ زٔرۍ چوٗنٛکہِ بہٕ اوسُس الکُلیا سلفیاہَس منٛز فارغ تحصیٖل گوٚمُت پَتہٕ ٲسٕس بہٕ یِم ٲسۍ نا کَتھ کَران بہٕ اوسُس یورٕ حدیٖث شریٖف وَنان خبر مےٚ کیٛاہ عادتھا اوس یاد اوس لۄکُٹ اوسُس یاد اوسُم روزان سَکھ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے سُہ تَتھ حِفظَس اَندَر کٔرِنۍ اللہ تعالیٰ اَسہِ قوت اَکھتی عطا ییٚلہِ مےٚ یہِ کَتھ اوس نا وَنان واللہ العظیٖم اَکھ عظیٖم جماعت ٲسۍ باریش یعنی تِمَن برونٛہہ کَنۍ اوسُس بہٕ پٔزۍ پٲٹھۍ شُر باسان تِم ٲسۍ مےٚ ٹَسنہٕ کَران یِتھُے وۄنۍ اگر کَتھ کَرو یہِ وَنیو حدیٖث اَتھ پٮ۪ٹھ اَسے گَرِ ووٚنُکھ یِتھ پٲٹھۍ یہِ چھُنا ییٚمہِ قومُک مِزاج غلط گوٚمُت لِہٰذا ییٚمہِ ساتَن نبی کریٖم صلی اللہ علیہ وسلم کلام آسہِ اَمہِ ساتَن گژھِ سون مِزاج آسُن ییٚمہِ آیہِ فہدِ حالی ہے مےٚ دِیِو یہِ ڈٲلۍ ژٕ کیٛاہ وَنان بہٕ وَنیا مےٚ دِ یہِ ڈٲلۍ یُس ژےٚ بوٗزمُت چھے رسول کریٖمَن نِش صلی اللہ علیہ وسلم فقال سألنا رسول اللہ صلی اللہ علیہ وسلم یہِ سوال چھُ ییٚتہِ کٮ۪ن لُکَن ہٕنٛدٮ۪ن ذہنَن اَندَر تہِ راتھ آو مےٚ سوال دوٚپُکھ ہے أسۍ حظ چھِ صلاتٕے یٲژ پَران سلام چھِنہٕ أسۍ پَرٲنی لِہٰذا حظ چھِ اَسہِ پیٚمٕتۍ پَتہٕ خۄد ساختہٕ دروٗد بَناوٕنۍ خۄد ساختہٕ چیٖز کَرٕنۍ اختی حظ ایٖجاد یَتھ بُنیادَس پٮ۪ٹھ أسۍ واریاہ دوٗر گٔے اَڑیو پَرِ نظمہٕ دوٚپُکھ اَسہِ پوٚتھ دروٗدُک حق نَکھٕ اَڑیو پَرِ ناتہٕ دوٚپُکھ اَسہِ پوٚتھ دروٗدُک حق نَکھٕ اَڑیو پٔرۍ حمد دوٚپُکھ اَسہِ پوٚر دروٗد اَڑیو ژٔٹۍ پَلو دوٚپُکھ اَسہِ پوٚر دروٗد سٲری چھِ پنٛنہِ جایہِ دِوان آلو اَسہِ پوٚر دروٗد مگر دروٗد اگر یِتھ پٲٹھۍ آسہِ ہے پَرُن مُسلمانو تیٚلہِ تھٲیِو یاد تیٚلہِ ٲس یَتھ ناوَس پٮ۪ٹھ چھُنہٕ حظ مسجِد ابوٗ بکر صدیٖق ناو رضی اللہ تعالیٰ عنہ تیٚلہِ تَگہِ ہے نا أمِس پانہٕ دروٗد بَناوُن تَگہِ ہس نہٕ حظ یہِ کیٛازِ پرٛاریو رسول کریٖم صلی اللہ علیہ وسلم صحابہ پرٛارے تیٖتِس کالَس رسول اللہ صلی اللہ علیہ وسلم اَمہِ ساتَن یہِ آیت گٔے نٲزِل اِنَّ اللّٰهَ وَمَلٰٰئِکَتَهُ یُصَلُّونَ عَلَى النَّبِی یَا أَیُّهَا الَّذِیْنَ آمَنُوا صَلُّوا عَلَیْهِ وَسَلِّمُوا تَسْلِیمًا
صلاة السلام سوزو توي مختصر صبح يوانا كي موضوع شمي شمي كس كات سيتم تاي سمجاون اش كوشش كار ان شاء الله دبان ايش يمو كور افقلنا يا فقال سالنا رسول الله صلى الله عليه وسلم كيف الصلاة عليكم يا رسول الله صلى الله عليه وسلم دبان صحابة جاي جمع يم جاي خدمة اندر حاضر رسول كريم صلى الله عليه وسلم یہ درود اسن عربی پشن درود عربی پٹھ پارا اور عربی زبان ہند نات خان اس ات موجود حسن بن ثابت رضی اللہ حسن بن ثابت گو سو صحابی یمس رسول کریم صلی اللہ علیہ وسلم ایک دو تکلیف وات نو کفار او عرب کیو جاہل شعرا او پام دس ہس ایم بنو بلو حسن بن ثابت دمن سے یا رسول اللہ صلی اللہ علیہ وسلم حسن بن ثابت آلو کیا چیز کرو فرمونس اے حسان رضی اللہ تعالی عنہ ژٕ کر اکھ چیز ژٕ دِ میانہِ بدلہٕ یِمن جواب کیازِ حسان بن ثابت رضی اللہ تعالیٰ اوس شٲعر تہِ نعت تہِ اوس زانان پرٕنۍ دوٚپنس یا رسول اللہ صلی اللہ علیہ وسلم بہٕ حظ کوالے یِمن تِتھ پٲٹھۍ مسلہٕ یِتھ پٲٹھۍ جانورس چھُ مسلہٕ والان یِتھے پٲٹھۍ والہٕ بہٕ یِمن مسلہٕ پننہِ شٲعری سۭتۍ عربس منٛز اوس شعر شٲعری ہُنٛد زبردست رِواج عربس نِش ٲس زبان أمِس صحابِس تگہِ ہے نا دروٗد بناوُن ابو بکر صدیق رضی اللہ تعالیٰ عنہ تگہِ ہے نا دروٗد بناوُن عمر فاروق رضی اللہ تعالیٰ عنہ تگہِ ہے نا دروٗد بناوُن حضرت علی یسُنٛد کلام چھُ عربی لِٹریچر یِوان ماننہٕ تٔمۍ سٕنٛدۍ خۄطبات چھِنا خۄطبات یِم تِم تقریٖر چھِ کٔرمٕتۍ تِم چھِ عربی لِٹریچرس اندر دٲخل اگر ژےٚ عربی چھی ہیٚچھُن تیٚلہِ چھی حضرت علی رضی اللہ تعالیٰ سٕنٛدۍ خۄطبات پَرٕنۍ یِم ٲسۍ نا اَتہِ موٗجوٗد یِم کیازِ گٔے خدمتس منٛز حٲضر رسول اللہ ییٚمہِ ساتہٕ یِم حٲضِر گٔیہِ یِمو کوٚر سوال رسول کریم عرفنا کیف السلام اَسہِ حظ چھِ پتہ یا رسول اللہ صلی اللہ علیہ وسلم قد علمنا کیف السلام کیف السلام کیف نسلم علیکم اَسہِ حظ پتہ یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ پٮ۪ٹھ کِتھ پٲٹھۍ کَرو أسۍ سلام یہِ سلام کۄس ٲس السلام علیکا ایُہا النبی یِم ٲسۍ زانان مگر اَسہِ گوٚو نہٕ کٲشرٮ۪ن وٕنہِ مسلہٕ حل اَسہِ چھِ وٕنہِ وَنان نہ حظ صلات چھُو پَران سلام چھُو نہٕ پَران سلام چھُو نہٕ تۄہہِ تَگان پَرٕنۍ تَوَے بَنٲیِکھ کٔشیٖرِ منٛز واریاہو پنٛنہِ مگر یہِ چَلیو نہٕ یِم چھِنہٕ قبوٗل اللہ تعالیٰ ہَس نِش کیٛازِ چھُنہٕ قبوٗل اگر یِمہٕ قبوٗل آسان تیٚلہِ اوس چانہِ کھۄتہٕ ہزار دہ کَرور ہا درجہِ زانان زیادٕ صحابہ ٲسۍ نہ زانان تِم کیٛازِ پرٛارے اور پرٛارنُے یوت نہٕ کینٛہہ بٔلکہِ أکِس رِوایتَس اَندَر چھِ أکِس باغَس اَندَر صحابہ ییٚلہِ سوال چھِ کَران نبی اکرم صلی اللہ علیہ وسلم چھِنہٕ واریاہَس ٹایمَس جوابٕے دِوان حتا تمنینا انہ لم یسأل صحابہ کَران عرض اَسہِ دوٚپ ہاے کیٛازِ پِرٛژھاتھٕے چھا سوال اَتھ سوالَس درٛاو نہٕ جواب وٕنہِ رسول کریٖم صلی اللہ علیہ وسلمَس کینٛہہ اَمہِ پَتہٕ چھِ واریاہ ٹایمہٕ پَتہٕ چھِ نبی کریٖم صلی اللہ علیہ وسلم یِمَن جواب دِوان قال قولوا اللهم صل علی محمد ییٚمہِ ساتہٕ أسۍ محبتٕچ کَتھ چھِنا کَران اَمہِ ساتَن چھُ اَسہِ تَمام چیٖز مَشان اَمہِ ساتہٕ چھِ اَسہِ محبتٕکۍ اصوٗل مَشان یَتھ بُنیادَس پٮ۪ٹھ اَکھ أکِس أسۍ پَم چھِ دِوان پَتہٕ محبتٕکۍ یِم اصوٗل چھِ سُہ چھُ ابن الحادی رحمت اللہ علیہ سُنٛد اَکھ قول اَکھ وَنہٕ بہٕ تۄہہِ ابن الحادی رحمت اللہ علیہ چھُ پنٛنِس أکِس قولَس منٛز فرماوان دَپان اِنَّ تَعظیٖما لِلنبی صلی اللہ علیہ وسلم محلہُ القلب وللسان والجوارح محبت چھِ أسۍ دَپان محبت گوٚو کُنہِ طریٖقہٕ کرٛٮ۪کہٕ دِنہِ ہاں پان ژَٹُن تہِ کَرُن یہِ نہٕ کٲنٛسہِ آسہِ کوٚرمُت ییٚلہِ أسۍ بَچَس چھُنا آسان یہِ حظ یہِ أسۍ چھِنا اَسہِ چھِ محبتٕکۍ بِلکُل الگ انداز یا گوٚبرِیا مےٚ ہاوُس تَمنا بہٕ گوٚژھُس توٚتانۍ روزُن وایان تہٕ سٲرسٕے علاقَس تھاوہا بہٕ پھِرُن چون خاندَر محبت مول پَتہٕ ٲسۍتَن پَتہٕ وۄتھان پانہٕ نَژنہِ تہِ مےٚ وٕچھمٕتۍ کۭتیاہ بٔڑۍ حالانکہِ اَسہِ موٗدۍ تہِ أڑۍ نَژان نَژانٕے کیٛازِ یہِ چھُ محبت ییٚتہِ پرٛژھُکھ اوترٕ أکِس ہے اَسہِ حظ بوٗز ژٕ درٛاکھ ییٚمہِ دُنیا دوٚپنَکھ ہو مےٚ تۄہہِ کیٛاہ ووٚننو مےٚ حظ چھُ موٚنٛگمُت تٔمِس بہٕ گژھٕ آسُن کالہٕ گٮ۪وان سُہ بہٕ حظ گژھٕ مَرُن أمِس کیٛاہ وَنَکھ ییٚتہِ چھُ لُکھ محبت مَناونہٕ خٲطرٕ محبت ہاونہٕ خٲطرٕ لُکھ جمع گٔژھِتھ راتَس گٮ۪وان چھِ حظ گٮ۪وان پَتہٕ چھُ آسان کٲنٛسہِ پَتہٕ چھُ پیٖر آسان منٛزباگَن تَموکھ چٮ۪وان چھِ حظ
ہمن چھ سارنی لٹھ یہ حظ سوری لٹھ نہ أش ونا لٹھی تت کاشر پوی تم چھ ونا اچائی ذکر ا کرنوار رحم رب العالمین یس قومس کیا بین یس قوم دبی گیون سچ ہاو محبت رسول کریم صلی اللہ علیہ وسلم تم چھ نا یہ زہ بوزمت کہ معمولی آواز آئی اک دوہن گیون چھ کتا تاری ہز کتا ترم ترم چھ کتا امی ساتن بر گوشے مبارکس اندر انگشت مبارک رسول کریمو صلى الله عليه وسلم كي يغسل مجنن ها يت آواز مزامير الشيطان فرمو رسول الله صلى الله عليه وسلم شيطان سنز بانگ تو چان تمي بانگ ستن دوا مشي محبت رسول كريم يت قومت سب كريت بيو يت نبي كريم صلى الله عليه وسلم محبت وس يت درجستان عمر فاروق اس متعلق آمد رضی اللہ تعالی میں چھنی پرمت ابتا بوزمت چھم وہی مگم کا حوالے اتنسن پنن مصدق پنن استاد نشم بوزمت کہ تم اس پنس نیچس مدین نبر کڑا پت اس بیوری بیوری چھنا اسا کرن مول مول چھنا حق چھس نا ہا یما چھ پتما چھ کول چھن ووٹ اگر مول کر نیچس بیوری یا کی ہا اشنا کاشو تھومت یت چو کزا کنسک نہ گاڑینز کونس کین تم کر خود کشی اللہ تعالیٰ بچ تکیاز اسہ مہ پائی اس سمجھان خبر کیا راج صاحب خبر کیا بنیامت یہ دان بس تانے مے کور سورے پانے امس مل سن حقوق مشان یہ محمد عربی صلی اللہ علیہ وسلم ول ٹکڑس بہ مدینہ نبر تت کر بیوری ٹھیک تسند محبت تسند ناو چلان تار مز چی تیوت چرس تو تموک چلان ات محفل مز ات پیر اتھے تیوت پیر چوان تموک پت ون کھ یہ گو محبت یس قومس کر یہ عقل مسجدن ہند مقصد کیا چھ مسجد چھ کچا ونکس دنیا اندر مگر مسجد ہند مقصد گھ آن لک امہ انمان بیدار گھن اس کران کیا اگر عرب کن یوت تگان اس تم تگہ نا درود بناون پان چان تمام یسندس چھ تار رلے سو سمجھ چھ پنہ جائے درود اور پت کن تھوتس ناو مے چھ محبت رسول کریم دبا ان تعظیم النبی صلی اللہ علیہ وسلم محله القلب تچ دل سو دل گڈنی جای دل سید گتک تہ ہاون پس پوچ مے محبت رسول کریم صلی اللہ علیہ وسلم اور اسی محبت چھو یہ محبت اس چھو ات یہ ابن الہادی رحمتہ اللہ علیہ فرماوان یہ محبت چھو پوز گسان یہ لات من زچیز آسن کچ اگو تجرید و توحید تجرید و توحید تجرید اس مجرد کنس بنو نا یہ گرامر اخ یہ کتھا اخ مجرد گو یس ونان چھ ننگ ننگ دپت گو یہ کھلس چون ات من چھن تجرید و توحید توحید گژھ چون آسن اگر تو چھ دپن بہ کر محبت رسول کریم صلی اللہ علیہ وسلم تیل گژھ گوڈنت آسن توحید ک علم بردار چھ گژھ توحید آمد کھول تو یہ کشیر ہند یم بر صغیر ناتیا کلام تت کیا چھ تت نہ چھ نہ تمس تان کی تت چھ اللہ تعالیٰ تان کی یم چھ سوچن کت اس پہ اس کشن یمن چیزن سنن دین کن معاملن مز مسو بیکل بنا اگر دینس مز معاملہ خراب گو نا مکان گچھی خراب نو بناوک الٹریشن کر ہاس ہور ژٹ ہاس یور ان ہاس انجینئر چھ ونکن چھ تم میٹیریل مکان چھ آسان تتی بن چھ آسمت آسان بیا کھل چھ آس یت کھلک لب ہیت مکان تر تر فٹ کھل کھ سالا پت بچھس اتھ یوت کاریگری مز پریشان دپان گل آب گلاس چھ پتھر پیوان اندر مکان چھ ژور فٹ ہیور کھولمت بی چھ لگان اگر وچھ کوتہ چھ گو یہ ہیکو اس کرت مگر اللہ تعالیٰ بچین اگر قیامت دو اس مالک لوگ نا یمن کتن رب العالمین یم اس دنیا اس مز کران تیل چھو اس کو تاون زد کان ہاں یہ کس سنگین معاملہ چھ یا دین کس معاملہ اندر چھ نبی اکرم صلی اللہ علیہ وسلم اس زبردست بیدار کرمت تم ساتن یم ساتن اخ کلام فرمو رسول کریم صلی اللہ علیہ وسلم ستفترق هذه الامه مین امت گچھ جدا جدا مینس امت اس گچھن کھنج مین امت گچھ ٹکرن من تقسیم ترستت یہود دوستت نس یہود اکستت نسارا دوستت مین امت ترستت یہ سوال ات سوال ات گھن یت امت شکوی قسم کمزوری یت گچھ عام طور سے یہ ہکان سوال اس گچھ یت چی وان ساری گو یلس کنس اس نہ
كنشنا غسان منافقت كارنوك يازي software activate اندر سو كيا شوانا ها يمو كر چل چانگر يم دراي الگ يچنا وانا يت امتس غسان ترستت فرمو فرقي فرمو رسول الله صلى الله عليه وسلم امكو مطلب گون ي امت چ بر البتا يت امتس تيتي معاملات تم معاملات كيا چ تم كرب برخون ان شاء الله بيان كيا فرمو رسول الله صلى الله عليه وسلم مين حالانكي اتپچو زبردست اعتراض کران مستشرکین کہ یہ امت ہسا چھ ام لحاظ بر قران چھ ونا یہ امت چھ خیر امت مگر تو چھ ونا اس چھ ونا تمس امت چھ بر اس گئی دو سات تھے ہمن گئی اکثر تھے گئی اتر سات چھ کشیر پٹ اس ونا کنس اگر کام وین یا جی کرن بہن اس نہ گائر کے جی چے مے گئی زئی چھ گم تری چھ ترن وے درے ال چھ تری چول شی گارس من ہچھ بہرن پت کات کرنس کیا کر کات یہ چھ دنیا میں معاملہ هي أهنا أعرف مي حقو ياشي زي ياشي قومت خوشي دوا مي أعاي زي مي واي دراي سات دوا تدراي نزود أختي قيمة بام واتر كران كسي مي بام ديت أشي كفار ومستشرقينو يت إسلامس مگر يت وس معاملة تتوي يت كيس جاي ترسد فيك أو إم بدل يه حديث مبارك بروح كون باكنو رسول الكريم صلى الله عليه وسلم بوزن ولي الصحابة والله أشن أشي أشن غريني أشن من أشي كشري أشن غريني أشن يم جزو خيالي إس كاتش يم ساتن يكلام كور أم بات فرمو رسول الله صلى الله عليه وسلم صحابة كرم يمامل يات مامل سيس وزا وزا هات صحابة يا رسول الله صلى الله عليه وسلم تلك سهز شو كلها في النار إلا واحدة يسر يا قسم جهنم اس أكي جماعت شو جنتي أجر بتحتي يسني سوال كار الله تعالى كرين رحم اسم بنا ينتمو مزكي بكرتا يي سوال توي من چترستو نفر من اكو نفر جنتس گسن وول توي ونيو اس من اسس كان يس ن تھر تھر كير ها توي بي وا چھپ كيرت توي چنيو نا مولي سوس نال اس هي اس من اس تاو نسل اس اس مصيبت اس لگ اچھا يوت كير جہنم سي گسن ان ترستو من اس چ گسن گسن تل چ اس يي جمس من سان اس من تاتو مقلي ساس من اك اكو سنا اك چس بوت بيوس بيك سن نا هوا اگر اس تمي حساب پانی جائے دلس خیال آئیسی تیس سمجھو صحابن منز گو زبردست یہ معاملہ یہ گمبیر معاملہ بنیا یہ صحابن منز دبک یا رسول اللہ صلی اللہ علیہ وسلم ترست تھو منز چو دو ست جہنم اس اخ چو جنت اس عرض اچھا اس ان چیزو خیال آدھا ہاں یہ تیس چو اس دو رات کران مینز بچس گیسن نمبر خطر چس کہی رات کران چس اس یہ کتاو چول اللہ تعالی بچائن سانیو بچو کتاو چول ات بہن گو نمبر آیا کام تكاد تيجي سون مول أتم معاملة حساس سينسيتيو. مگر الدين كيس معاملة مس كيا جيش شوار لوغ موت. والله بير شو قام مس أون موت. واي سو كايت. ها؟ يد كيا جونو توي هاس كريت روزا. يد كيا جيس. بالكل يا أكسو أتم دوي معاملة أتم إيش كان أهمية تي ديوان. كي أگر نبي أكرم صلى الله عليه وسلم فرمو مينس أمة تاس مس غاتان ترسات أت أكوي غيش جان. یہ چیز سا صحابن مز بوز نا صحابو کر یکدم سوال یا رسول اللہ صلی اللہ علیہ وسلم اسمونی وہ سوکس جماعت چھ یم جنتس گسن کہ یم اس شوقین یمن اس جذب یمن اس احساس یمن اس تربیت کر مس رسول اللہ صلی اللہ علیہ وسلم اچھن پہی اچ کیم چھ کس کس تربیت کرا اچھ چھ واگ دو گیون وول تربیت کرنی ہا اس چھ ریکارڈو سیتن تربیت کرا اس چھ سون جوان چھ جذبات گسن فلمی بہت بوزت سون جوان چھ اس اس لوگ مائتو وانن تی ریکارڈ چھن ودن یوا خبر یی کھا یی لاش وچھت ودن پت لوگ حق پٹ ریکارڈ ہن پت لوگ ہس گیون رچ آیا یی بیچور گیا و امس ما بخشی ہے اللہ تعالی تو تھو اس پت عمر پٹ صدقہ جاریہ ام سی جی لاش پٹ چھو تو گیون نچن لوگ مت صحابن چھ صاحب فرمون رسول کریم ما انا علیہ و اصحابی یت پٹ بتمی یہ کر فرمو یہ کہت رسول اللہ اگر 1434 ہجری کرو گو تم برونٹ 10 ویری 13 ویری یم ہت اس مے وین تو اسی چھ آز پرت کنس تھومت لٹس لتھل گنڈیت حق ناوا تھومت پانس یہ کہت ہدستان چھ صحیح اسی اخ کھوان بیاخ نہ کھوینی اخ پران نماز اکی آئی بیاخ نہ سن رالینی کن جائے اس نماز اخ ونان اخ دلیلہ بیاخ ونان بیاخ دلیلہ اخ ونان عیسیٰ علیہ الصلوۃ والسلام اس ونا کم باذن اللہ وات رب سند حکم سج ای مائت بیاخ ونان میون اس ونا کم باذن سوت میان حکم سج اس ونان اخ دلیل رب العالمین سوز ای پانچ کوری یل شیخ عبد القادر جیلانی رحمتہ اللہ علیہ ونیو شوری
تم ونس يل نو ہت کنے جائز راس مسجد من تہ آو واپس يم ونس يور نير گا وات گھر يم چور کور زامت چے تم تي نيچي يس يڑ من چي سوت نيچو پد گو گھر تات وچھن تات ون ہسمو کوريو ٹھہر اس پلو بدلاوا اس اس ونس تان زنان اس بني مہنی اسيل يمي ترنگ ونيك ها اس کیا کرو يت قوم چھنا ات معاملس من پریشان گسن ضروري يت قوم چھنا حساس بنن يہ قوم کر گژھ بیدار یمو چیزو خاطر دینک معاملہ کیاز اس نیوان صاف یت کیاز نس اہمیت دیوان چاہے پسو درودک آسی تجرید و توحید یس انسانس نہ توحید آسی تم سون محبت چھ تیتھ یہ چھ تل کتو یس چلائی کلان کن کتن تائیں دہن چھ روزان صرف برونہ کن یت معمولی وشنیر چھ اپوز چھ ساری اپوز يت محبت اسن بنیاد اسو توحید اس محبت چھو نہ اللہ تعالی سین دربار قبول یتھ جو یا تکیاز نبی اکرم صلی اللہ علیہ وسلم اس محبت سے محبت کرن چھ تم سین ذات سے محبت چھ اس تم سین مشن سے محبت تیون مشن کیا اس پانچ اس اسلام کی رکن چھ اس پانچ دین کی تھم چھ اس گڈن کیا چھ یت اس توحید چھ وانا کلمہ توحید یا كلمة شهادة يجدس توحيد شيء سبحان الله شاء تاشا بوز مو توحيد اس پٹ کتن ورین پرواز رسول الله صلی الله عليه وسلم تروان ورین کتن تروانی ورین کر خطاب تروانی او ورین دس دعوت رسول الله صلی الله عليه وسلم اگر اس پانچن رکنن حص کرو تت کجا یوان تیلی اکس رکنس چور وری چھ مگر ات منز اوس تروہ وری صرف توحيد چھرا توحيد پنی زبان من ونوس تجرید و توحید گوت چرا توحید رسول کریم صلی اللہ علیہ وسلم اش یہ ہے تھومت بالائے اللہ تعالی کرین اس رحم اج دین اللہ تعالی سم اج دین اللہ تعالی سوچ یہ ہے چیز چھ سیتان کہ تامت ونن تو لوک لوکن نبی کریم صلی اللہ علیہ وسلم نترانو نے یہ امت فرکن منز کی تمو اونا ما انا علیہ و اصحابیت پر بو تمی دلیل گئی بوزنے دلیلن گئی چھانی بنیاد تت نیرو نہ اکس تہ بنیاد یم اس بوزان چھنا تت چھ اس ونا پنہ زبان مز کیا ونوک ون کیا چھ بوزان دلیل اس چھ ساری کھوت چونس محبت اس گئی دلیل آسی توحید یل توحید اسی تیل اسی نہ چھ پرت کن جائے بستی مز سب سب کھولمت آسمانس کی تیل اسی چھ سد سد تعلق پنن معاملاتن کس سچن عرش مجید کس ربس يسكن نبي أكرم صلى الله عليه وسلم يسكن موسى ربي إني بما أنزلت إلي من خير فقير كائنات اس پر اگر ساری خود محتاج رب سندس خارس چو سوچ موسى عليه الصلاة والسلام يوس أولو العظم پیغمبر اس نبي کریم صلى الله عليه وسلم چو رب السوال کران رب العالمين اگر آج جماعت يم دنیا مز مٹاو تھن تل يخنص عبادت ہی کرن دنیا حس اندر گو نبی کریم صلی اللہ علیہ وسلم جماعت پکناون جماعت بناون مساجد بناون پنن یہ دین کی مشن برون پکناون ساری کھوت بوڑ بار مقصد اس اعلی کلمۃ اللہ رب سن توحید لکن بناون ونن یہ کلام وسنو ابن الحادی رحمۃ اللہ علیہ پن سات کلام اس اندر دبن یہ محبت تیل گسان پوز یل چ گڈن تجرید توحید اسی تکیاج دل سچن گو یہ گو دل سچ مانن تیل کھوتخن تیل رٹی نہ کن جائے چھ تصرف دار اللہ تعالیٰ بھائی تیل آسی نہ چھ یہ تصرف دار کڑنہ خاطر شرک چھ محفل سجاوان کشر لوگ مدینس منز تہ کرن کٹھن منز چوری چوری تک مدر نبر کن کٹھن منز لوگ چوری چوری شرک پھیلاؤن مگر تتھ متعلق چھ رسول اللہ صلی اللہ علیہ وسلم دعا کرن ہاں اللہم لا تجعل قبری عیدہ تتہ ونکینس چھنا شرک کرن والین پیٹھ ٹاس ژھنان یہ چھ عرب کیو تھمت یم تھی ات خیالس مز تھو یہ چھ دعا رسول کریم صلی اللہ علیہ وسلم کورمت کہ میانس روزہ مقدس آس آج دسان گچھی نا شرک گچھن یم چھ نبی کریم سن سن دعا لہذا گچھ نا کنس خطا کھالن ات معاملس اندر کی اور دویم چیز فرمو تجرید و محبت ہی سو اور بھرپور محبت گچھ آسن چھرا محبت ات مز گچھ نا آسن دچھن کھوور نظر ات من گژھ نہ آس انسان گژھ نہ پتہ دچھن کھور وچھن کی انسان گژھ نہ ونن مے چھن چڑ چلان کی مے نہ زان سک مے نہ زان مزے یت قومس چھو یت چھ واز سمجھان لوک یہ میٹھے یت چھ واز اس تومت کشرو نا یہ گو واز وان ات گژھ ہمز تر اچھا یم مز تر اچھا یم مز تر اچھا یم اصطلاح کریو ختم یم یمو گنماتو چھن اڑو ونی مت
تمن غنماتن تكرن الله تعالى هدايت الله تعالى كرن تمن تمن خطان معاف يد بنيادس پر كشير مز استتي چ كران يمن كون جايز بنيادي ش كاج فرمو رسول الله صلى الله عليه وسلم كي ي امت گسي تي ترهن فرقن ان ي 63 فرقن مز تبديل تا چ بڈ بار وجہ اخ اخ حديث مبارک چونكي وقت چ كم اخ حديث مبارک كور بيان رسول الله صلى الله عليه وسلم اجدهن ارباز بن ساري چ مشهور حديث يم ساتي حديث مبارك بيان كور رسول الله صلى الله عليه وسلم فرماوان صحابة ام حديث كيفية كرام بيان وعزنا رسول الله صلى الله عليه وسلم وعز پور رسول الله صلى الله عليه وسلم موعظة بليغة توت بليغ واز گو نا يات مزي بليغ واز گو بليغ چوانا تحت اس دل اسمز وايت دل اسمز گو ترت سواز يعني يم قط گر يمو قطو كور تچ دل اس يات بنياد اس بيتن سا اسمز يما تم چيز ابره كي سانين دلن مز كم حالات گئي زرفت من العيون اوشوت ددرائي ووجلت من القلوب اور دلن وز ام واز سا دبرائي زي چيز ويت ايت کر باق نقطة يه چو پاي يه چو اڈ هو هو کران چنا تم چون ياسا چه عبادت ياسا چه جتك ديوان دلس كن جائز ديو ثابت کرت صحابو كر فرموك يمساتن اسي واز سنعو رسول الله صلى الله سانيو چشمو كيني ووت اوش سانين دلن ووت دبراي دبراي ووت دلن اور پان محمد عربي عليه الصلاة والسلام يم ساتن تمن اوس كن ساتن ساتن سنان اوش آت چيز اس دبان اوش فرماوان صحابا سينه مبارك سندر اس گرخ خاصان وادن سوچن ات پوٹ لجي چنا گرخ خاصان پت سو آواز يهو آواز اس سينه مبارك مزن يران جناب رسول کریم صلى الله عليه وسلم امساتن تمن الله تعالى سند خوف واستيري گسان يچ بدل بدل حالات گسان يچ بدل يچ وٹ تراوا يچ مختلف حالات گسان مگر ظرفت من هلويون ووجلت من هالقلوب پت کیا دلیل گئی اشکر ارض فقالوا فقلنا يا رسول الله كانها موعظه مودع يا رسول الله اساس باسان شاید چھ اخری واز شاید چھ تو یت قومس نشن ون الوداع کرن ول يا رسول الله تاو سنا وين كرتو حس اس نصيحت يا رسول الله يه هي ونو بتك دي نصيحت يه مسجد ين زچن يت مسجد تجو هميش يه هي نصيحت تجو يت مسجد من سيد اگر لکھت تایو ان شاء الله پرواي چن کی يروز ان شاء الله يگس کاغذس پٹ يگس پرت کني مسجد مز اسي قال قد تركتكم على البيضاء فرمون رسول الله صلى الله عليه وسلم مش موتري مت صاف شفاف گاشدار وچ پٹن تو مینو صحابہ يعني يتوهي دين اسمه ضرورة أسو تكرنو بيان رسول كريم وين نحن أسو غنماتن هن ضرورة وين نحن أسو من عجد راو أخا پنس اگر توي کشميري لٹریچر پريو تاج چو اكي جائز رامو أخا بهمن ناو كي مشنا زبو جاي پیٹن يه چه كشن نسب پنسهن نمت پرسن مستوراتن تن سون گیاون تي یاد مي چه اكتو خا یاد تي مز مگر وانا ونه كي مش لٹریچر سن پرن باقي ریڈیو اسمه چون نبوزمت سدراو لکن مز ثانني دمنك هي ميدي يوبات نو بس كاي دمنك مش خدا سبز بات ديون بات نيو وقت يجي باتش لكان لتريس من تيما سجو ثابت كرت كي يو رب چكوا مين اس رب اس چ ضرورت سنيا اخنا تريت تيم وقت ایک بادشاہ كاي بادشاہ سن ام وي چ اس کے پرت تھا ما جمن بني ادن پرت اس وين کنا سن سن دین اس من خلط مالد اس تور نے فکر ايش وري کیا ون ايسي لال ايش وري کیا ون ايسي أستورني فكرة نور دين رحمة الله عليه الله تعالى ولي سبحانه رحمة سندر تم سند كلام شو واقعي واقعي مدر تم يوت كلام هلا انك كشري او كور تحت مزدي قولو ایک شخصا شو وون ایک دو ایک سي اي سي اقار اس اندر دوبون اس كشري هم پیغمبر شو شيخ العالم رحمة الله هلا انك كشري جذبات جذبات ان کیا کہا تو لو محبت یہ اسی خوش گئی تھی مشی محبت بس نای تھے بیار مشی محبت بلیت وقت بس چھو مے سن مطلب اللہ تعالی بچائیں چھو گاڑی مے مزاق کرن دیوان بیکس گاڑی سے ٹیل مے چھو چون مے یار چھا یل نہ تے ونے بور تل کس مان مان تو کس ناوس پہ چھ اسی بورڈ بار لوٹ بورڈ بار ایکسپلوئیٹیشن سارے کو بورڈ استے سال گسا اللہ تعالی کرن سون یہ محبت یوزن چھ نہ اسی رسول کریم صلی اللہ علیہ وسلم محبت اللہ تعالی کرن اس ات اندر توفیق تو صداقت سزر عطا سوئی سزر یو سزر اسی قران چھ ہشناوان فرمون ترکتکم علی البیضا مے ترے مو تو استے سی وچ پٹھن ليلها كنهارها يت اگر رات کس تہ پکیو نا رات کس تہ یو تیوت بوزن زنا اسی گاش ات کتھ اگر بہ شرح کرنا اگر بہ وضاحت کر ات لگی واریاہ ٹائم کہ کیا سمجھو ات نسن البتہ اخ کتھ ون بہ یہ صحابی بیان کر
کہ یس تہ کتھ اس جنتس قریب نی سکر بیان رسول کریم صلی اللہ علیہ وسلم یس تہ کتھ اس جہنمس نش دور تھائے یہ چھنس مقصد تو کیم خود جمع گم چھنس جنت چھانی درام سری چھنس جہنم چ جہنم نش دوری یسان یہ پرواز رسول کریم توے پر صحابہ دمک یس تہ کتھ اس جہنم نش دور تھائے سکر بیان رسول اللہ یس تہ کتھ اس جنتس نزدیک آنی ست کر بیان رسول اللہ صلی اللہ علیہ وسلم یہ چھ یمک شرح یہ چھ یمک معنی ترکتکم علی البیضا لیلھا کنہارھا لا یزیغ عنھا الا ھالک دین نش چھ امی وتی نش امی صراط مستقیم نش چھ بے خبر اکوئی شخص یسندس نصیبس من تاون آسی یس نصیبس من ہلاک گژھن وول یس چھ نہ ونا تقدیرس من یس مصیبت آسی یہ چھ اچ اچ تس یت تاون پن وول سو یو چھ یس نہ یہ وات چھ یوان ہم تو ماں یز یہ آنکھیں اگر ہوں بند تو دن بھی رات ہے اس میں قصور کیا ہے بلا آفتاب کا آفتابس کیا خطا کھالو ٹھ تھاو اچ بند دین ہے واضح چھ مے چھ واریا وچھمت اس پڑھے کشر بزرگ اعزکم اللہ یز اللہ تعالی چھ نو تو زٹھو سے چھ تو عزت یت قومس زٹھن گس احترام کرن البتہ زٹھن تہ پزم کلام تیت ونے یم سے اس لکڑ گس ہاو کم سے یہ لکڑ راہ راست تم چھ ونان ہے یم علم کر وجیری تا علم من نے کوئی سا سکات اسن چھ پتہ اسی ژٕ چھُکھ دَپان شاید بَس گوس بہٕ یہِ چھُیی نہٕ کُنہِ مےٚ نَے پَیی مےٚ چھُ باسان یِم چھِنہٕ أسۍ کٲشِر یِم کَلام مےٚ چھُ باسان یِتھ پٲٹھۍ چھُ یہِ چھُ اَسہِ گوٚو تَنہٕ پٮ۪ٹھ یہِ کَران یہِ چھُ بوٚڑ بار مُصیٖبت یَتھ قومَس منٛز یِم اِصطلاح ہاے اَسے عُمر گٔے یی کَران ہاے یہِ گوٚو نوٚو مُصیٖبت وٕچھ سا وٕنہِ وول نہٕ قبرِ کھۄر سانہِ ییٚلہِ أکۍ وَنیو نا سُہ اوس زَبردست بُزرگ غلام نبی صٲب اَسہِ یاد تہِ کٔمۍ اوس ووٚنمُت دوٚپنَکھ ہیا وٕنہِ وول نہٕ قبرِ کھول کیٛاہتامَت مولوی صٲب چھُ وَنان کیٛاہتام اوٚشُر چھُ دیُن قبرِ وول وٕنہِ کھور خبر کیٛاہ کیٛاہ چھُ وٕچھُن تَمیُک مطلب گوٚو اوٚشُر چھُیی نہٕ ژےٚ ٲسٕے نہٕ پَیی یہِ چیٖز ترٛٲیِو اگر تُہۍ أسۍ تھٲیِو بنٛد آفتاب کَتہِ یِیو تُہٕنٛدۍ کِنۍ یی نہٕ ییٚلہِ أسۍ ژوران دۄہ کَمرٕ بنٛد کَرو نبی کریٖم صلی اللہ علیہ وسلم چھُ سُہ تَمام چیٖز بہٕ واضح کٔرۍمٕتۍ لا یزیٖغ گوٚو اَنہا الا ھالک اور کیٛازِ ووٚن مےٚ یُس مےٚ تۄہہِ اوٚتانٮ۪تھ اِبتِداس اَندَر وٕنۍ کَتھ اَکھ کہِ یَتھ اُمَتَس کیٛازِ گژھن ترٛےٚ سَتَتھ فِرقہٕ تِکیٛازِ یہِ اُمَت چھُ واریاہو معاملو اَندرٕ خیر اُمَت اور یَتھ جایہِ خٲر آسہِ یَتھ جایہِ نعمتہٕ بَجہِ آسَن دُشمَن تہِ چھِ تَتھ زیادٕ یہِ چھُ علماء کِرامو اَتھ کَتھِ جواب دیُتمُت یورٕ دُشمَن تہِ چھِ تَتھٮ۪ن زیادٕ آسان لِہٰذا شیطان چھُ زیادٕ ایٚکٹِویٹ اُمَتہِ محمدیہ صلی اللہ علیہ وسلم تفریٖق یہِ حظ یہِ فِرقَن منٛز تبدیٖل کَرنَس أتھۍ بُنیادَس پٮ۪ٹھ چھُ یہوٗدَن کَم تَمہِ کھۄتہٕ زیادٕ نصرانہِ ساروی کھۄتہٕ زیادٕ یہِ اُمَت فِرقَن منٛز تبدیٖل گژھن واجِنۍ مُسلمان اَتھ معاملَس منٛز روٗزِ حساس ترٛسَتَن منٛز اَکھ چھُنہٕ لۄکُٹ مۄکُٹ مَسلہٕ ترٛسَتَن منٛز چھُ اَکھ ایوریج وٕچھ ایوریج کیٛاہ چھِ اور ژٕ چھُکھ خابہِ غفلَتَس اَندَر ژےٚ چھُے نہٕ ٹایمٕے ژٕ چھُکھ وٕنہِ پَکان پرٛانہِ یا کٲم یا پرٛانہِ لِحاظہٕ دیٖنکٮ۪ن معاملَن منٛز مہٕ روز پرٛانہِ وٕنۍکٮ۪نَس گژھ بیدار مَے یشمِن کُم فسیرا اِختِلافَن کثیٖرا فرمو رسول اللہ ہے تۄہہِ چھوا پَتہ میٛانیو صحابو بہٕ کیٛازِ چھُسو تۄہہِ یہِ کَتھ وَنان تِکیٛازِ یُس ہا تۄہہِ منٛز مےٚ پَتہٕ یَتھ دُنیاہَس اَندَر موٗجوٗد روزِ فسیرا اِختِلافَن کثیٖرا سُہ وٕچھو واریاہ اِختِلافات سُہ وٕچھو واریاہ فِرقہٕ بٔنٛدی سُہ وٕچھو واریاہ کَتھٕ کَرَن والٮ۪ن ہٕنٛز کَتھٕ کٔشیٖر زیٖٹھ گۄنہٕ ماتو کٔشیٖر کٔر گۄنہٕ ماتو یِمَن بِچارٮ۪ن نہٕ بِلکُل پَتہ ٲس کِہیٖنۍ تِمو رٔٹۍ تِمو کیٛاہ وَنو بہٕ تۄہہِ دٔلیٖلہٕ یِمَن گۄنہٕ ماتَن ہٕنٛز یِم کیٛاہ کیٛاہ کٕم کَتھٕ چھِ وَنان نہ چھِ تِم آسمانہٕ نہ چھِ تِم زٔمیٖنہٕ نہ چھِ تِم ہَٹہِ وَسَن واجنہِ کَتھٕ حالانکہِ اَسہِ کۭتیٛاہ اِختِلافات لَڑایہِ چھِ گژھان رٔٹِتھ چھِ نِوان ہُہ چھِ یہِ چھِ کَران کَتھ بُنیادَس پٮ۪ٹھ ہے ژےٚ حظ ووٚن ہے بُنیاد کِسی بُنیاد پٮ۪ٹھ بولو نا بات محبت اگر چھی توحیٖد کَتہِ چھی یہِ محبت لٔگی نہٕ اللہ تعالیٰ سٕنٛدِ دربار محبت اگر نہٕ یَتھ محبتَس نہٕ بُنیاد آسہِ توحیٖدٕچ سُہ چھُنہٕ محبتٕے اور فسیرا اِختِلافَن فعلیکُم بِما عرفتُم مِن سُنَّتی بَس تَمہِ ساتہٕ تھٲیزیو خیال ییٚمہِ ساتہٕ یِم کَتھٕ کوٗتاہ یِنو نہ یِم کَتھٕ کوٗتاہ یِنو نہ کَتھٕ کَرنہِ واز پَرنہِ واز أسۍ کٕہٕنٛز کَتھ چھِ بوزان واز خانٕے ہٕنٛز چھَس بوزان تَمہِ ساتَن ٲسۍزیو ہٮ۪س کٔرِتھ روزان فما عرف تُم مِن سُنَّتی یہِ تۄہہِ میٛانہِ سُنَّت منٛز فِکرِ تَریو میٛانہِ تہٕ میون طٔریٖقہٕ آسیو وَ سُنَّت الخلفاء الراشدین المہدیین یِم ہِدایتَس پٮ۪ٹھ خلفاء راشدین میٛٲنۍ صحابہ چھُ عضو علیہا بن نواجز بَڑٕ مضبوٗطی سان رٔٹزیو تَمہِ ساتَن تِتھ پٲٹھۍ کٔرزیو یِمَن أرمَن منٛز یہِ بنٛد یُتھ نہٕ یہِ ٲسہٕ منٛز نِیو یُتھ نہٕ یہِ رَز اَتھٕ منٛز نِیو تِکیٛازِ شیطانَس چھُ شیطان چھُ واریاہ ایٚکٹِویٹ اَتھ معاملَس اَندَر ییٚمہِ اُمَت کٮ۪ن
مسلمانن تفریق کرنس اندر یمن اختلاف تراونس اندر گو اختلاف چھو یہ چھو شیطان سندی طرف اکتوائی آنو ون یہ حدیث تی صحیح کی اختلاف امتی رحمتن کہ میں اس امت اندر اختلاف چھو رحمت میں کیا چھو تو یہ کتھ ونان یہ با ایک دو ایک اس بڑیس مجمع سمز اوسوس بکی بڑیس کہ سکالرن ہوں تم چھو دنیاوی سکالر دینی نے یل با ات لاسٹس پر ونو کہ اختلاف امتی را میں اس امت ات پر چیتی سانی سنتن پر آمان یمن سنتھے کوئی تاتی ونائی چھو سنت يمس عمر گئی کران دما یچ سنت اللہ تعالی کرنس ات معاملہ سن ہدایت سن مسلمان چھ ات معاملہ سن واریہ بیکلان دین کس معاملہ سن چھ واریہ دین کس معاملہ سن چھ زبردست استحصال دی وان کرن دین کس ناوس پیٹھ چھ سانن جذباتن سیت وان گندن مسجدن ہندس بیت المال ایمن نہ ہندس ناوس پیٹھ چھ سنس یازی سن ایمن جذباتن سیت وان گندن اور یم جذبات قابو ہے کہ اکوی ان سگو یل اس دینش تعلیم ایسی ونکن کس دنیا اس اندر چھ کوئی کران خودکشی چھاس یور چھ وطن میون بوئے چون بوئے سچ کران میڈیا اس پر زبردست پر تقریر ہے یہ گوس آسن یہ گوس آسن ایم کیج کر ایم کے ایمس لوگ پھاک ایم دت پان کوئل درت پات چھ اس کران جسٹیفائی کرنچ کوشش تو چھ پتہ یہ میڈیا وول ایم سندس پیٹھ چھنا پت پان ماران لکن ودناوان بتھ بتھ جاناوان چاہے وہ مولوی صاحب ہو چاہے کوئی بھی ہو وہ سب سے بڑا گناہگار ہے اس معاملے میں بیدار چھ اس گچھن غریبی چھ غریبی کرنے چھ یہ جسٹ پت کر خودکشی تیل کیا فرق روز اس تمن من غریبی وچھنا رسول کریم صلی اللہ علیہ وسلم کیا سانے مولوی صاحب وچھنا اس واز پرمت کہ ایم ساتن فاقن ہن معاملہ ہو سیل صاحب گئی فاقچ کتھ چھ رسول کریم صلی اللہ علیہ وسلم نبی کریم صلی اللہ علیہ وسلم فرمونا یل پن اردائی مبارک اتہ اس تر کنی گنڈت رسول کریم صلی اللہ علیہ وسلم شک میں مبارک اس پچھ چانی خاطر یہ ممکن پچھ چانی خاطر یاز یا صحیح بنا کہ ژٕ کر خودکشی یمن بچن یمن کریو تعلیم یمن کریو تعلیم پنن بچن ہایو یہ کردار اسلامچ تاریخ ونیو پنن بچن اور سیتی گسو است بیدار یہ ضروری سن بیت المال سن باقی باقی چیز اس زکات ونکن زکاتن چ ڈرین گسا ونکن اس لیکن گسان موبائل اس بیٹری ڈرین اتھے پٹ سان زکات گسان ڈرین اس تمن تمن چیز میں وچ وارن جائے سم بناوا ہے یہ اس سم بناونی ہے کتا سم گورنمنٹ بناوان چھ نریگا کم خطر چھ تول یہ رپی ساز دی ایمس یم تی چائس معاملات میں ون ایک شخص تن ایک دو بوس تمس خطر جمع کران تمس بچی خطر دبن بحث کرے اک سوال اک سوال چھ اکن یہ تی مگر یم کریو تت پٹن پیش کی بیاک لبی ہس یا جی خودکشی کرنے خاطر دوبو اس کھول ایک جائے درواز اچانک پور از پانس ہوا یم رگ ژٹنی تم سچ بان ساسن لگان رتس انجیکشن تم سنس مول سوز دون کنال زمین تم سن سکنیت بکیاز ون ات بستی ڈرین ون اوف ڈرین گسن کیا گئی دوبن 58 لاکھ روپے از لگ سانی بستی والو ز مسجد چ گامس من 58 لاکھ روپے لگ ایک مسجد سچ مسجد ہیر پٹ بون تم چ تد واز پورمت مگر یمس غریب کور از ہتا پان مارن اتھ چھ اس ہس تھاون اس چھ اکھ بیلنس اکھ تھاون مگر تت پٹ تہ ازو نہ کلام کران کہ یم سچن زن کنس ہند غلط جسٹیفائی گژھ کسی نے غلط کیا اتھ کیا یہ چھ ٹرینڈ اکھ بنا تہ وچھو حال حال وت اس اک مصیبت تل گئی اس آزاد سو گو پاروس یس اس نوئی قصا وچھاو گڈ بناون ویڈیو پت پکارنے خود کشی یت کم کن سات چھ سانی زیر آسان تو لہٰذا اس پہ ات معاملہ حساس روزن اللہ تعالیٰ دین اس دین سمجھن توفیق بہرحال واریہ کت آس یم اصول اس میں ون ابن الحادی سن قول تک ون میں اوڑی مقصد یہ اس یتنس اس افتتاحی مجلس یت مسجد شریف تو اللہ تعالیٰ سن سٹھا شکر کہ اللہ تعالیٰ دس توفیق اور تم خود ساروی کھت بوڑ بار شکر میانہ طرف کہ اس تہ بنے یت مسجد من نماز گڈنچ نماز پرن حصہ اور ستی اچان اچانے وچ اس اک بزرگ اک پز پہ شاید وہ تمس تکلیف ونکن زیادہ تمس اس گلوکوز پن یسن گنڈ تھی اللہ تعالیٰ منگو عرش مجید کہ رب تمس کر شفائے کامل عطا تمس کر شفائے عاجل عطا شفائے دائم کر سطح غالباً سوئی گھر یم یت مسجد 14 مرلہ زمین یتنس دسمس اور سڑکہ پہ یہ واقعی کہنے کی وفا اور ہے کرنے کی وفا اور یہ گو کرنے کی وفا اس جائے دین سڑکہ پہ روڈس پہ 14 مرلہ زمین اللہ تعالیٰ سند گھر خاطر یت عام لوگ نماز پر اچھا پی کس پہ نماز مگر اس امید ان شاء اللہ یت مسجد من پڑھن مسلمان نماز یہ مسجد آس اعلیٰ کلمۃ اللہ خاطر رب العالمین بنائیں یت مسجد پز پہ بستی ہند ہدایت سبب یم بستی ہند ایمانس ہرر گھن سبب رب العالمین کرن تمن سارے قبول یمو یت مسجد خدمت کرم یا یہ مسجد بناس اندر خاص کر مے نش
چونکہ اَسہِ چھِ تھوڑا تھدِ درجے پٮ۪ٹھ واتان محمد یوٗنُس پَرا صٲب یہِ اوس دۄہَے ترٛاوان مےٚ اَمِکۍ فوٹوٗ بہٕ یوٚتَتھ ییٚلہِ بہٕ ووتُس پَتہٕ وٕچھ مےٚ نہ یِہوٚے چھِ سۄ مسجِد ییٚمِکۍ فوٹوٗ بہرحال ساس ساس پانٛژھ پانٛژھ ہَتھ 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 رۄپیہِ وٕنہِ تہِ چھِ یَتھ مسجِد اَسہِ واریاہ ضٔروٗرت اَسہِ چھِ گَرٕ واریاہ آباد مسجِد تہِ کَرُن آباد اِنشاء اللہ مسجِد تہِ کٔرِو پنٛنہِ طرفہٕ تہِ کٔرۍزیو یَتھ بھرپوٗر مَدَد بہٕ کَرٕ نہٕ یَژھان تۄہہِ أپیٖل کینٛہہ کیٛازِ کُنہِ ساتَن چھُ اَسہِ دِکھاوا تہِ گژھان اَتھ معاملَس اَندَر پنٛنہِ طرفہٕ ییٖزیو اَکھ ہَتھ نَفر جورا ییٚتہِ چھِ تِم تہِ اللہ مےٚ چھِ تِم تہِ ییٚتہِ نظرِ تَل الحمدُاللہ بہٕ چھُس ییٚمہِ علاقہٕ بہٕ چھُس نہٕ بیٚیہِ دوٗر علاقہٕ بہٕ چھُس یَتھ علاقَس منٛز اَسہِ اوس یہِ حظ یَتھ علاقَس سۭتۍ واریاہ زان پہچان مےٚ چھِ واریاہ ییٚتہِ زٲنۍ کار یِم بہٕ زانان چھُسَکھ یِم الحمدُاللہ کُنُے زوٚن تہِ یَتھ مسجِد ہٮ۪کَن یہِ حظ پایہِ تکمیٖن چھَنہٕ یہِ پایہِ تکمیٖن پایہِ تکمیٖنَس ہٮ۪کَن واتنہِ اللہ تعالیٰ مگر رب العالمیٖن دِیِن تِمَن توفیٖق اللہ تعالیٰ دِیِن اَسہِ سارنٕے توفیٖق أسۍ کَرو یَتھ مسجِدِ خدمت یہِ مسجِد واتناوُن پایہِ تکمیٖلَس یَتھ مسجِدِ منٛز پَرو نِماز یہِ مسجِد کَرون آبٲدی ہِنٛدِس تَتھ درجَس پٮ۪ٹھ واتناوُن یَتھ پٔزۍ پٲٹھۍ اَسہِ قیامتٕکۍ دۄہ آسَن یَتھ مسجِد ییٚتہِ مُنسلِک لوٗکھ تَتھ جمٲژ اَندَر یِمَن جمٲژ منٛز ایٖمان وٲلۍ آسَن یِمَن رۄبہِ کایِنات ایٖمان والیو منٛز گنٛزرایہِ یِمَن پٔزۍ پٲٹھۍ شِفات آسہِ نصیٖب رسوٗلِ کٔریٖم صلی اللہ علیہ وسلم اللہ تعالیٰ دِیِن اَسہِ یَتھ مسجِد خدمت کَرنُک توفیٖق یَتھ سۭتۍ مُنسلِک یِم تہِ ذِمہٕ دار چھِ اللہ تعالیٰ کٔرِن تِمَن تہِ دِیِن دُنیاہُک خٲر عطا مےٚ چھُ پَنُن برادر ییٚتِنَسَن یہِ حظ یہِ بِلال بِن شیخ بِلال بِن عبدُاللہ حفیٖظہ اَسلف حفیٖظہ اللہ وَاللہ العظیٖم بہٕ کَرٕ نہٕ یِمَن برونٛہہ کَنہِ یہِ حظ یہِ چھُ غلط گژھان تعریٖف کَرٕنۍ البتہ بہٕ اوسُس راتھٕے کینٛہہ ویٖڈیو وٕچھان تَتہِ پیٚیہِ مےٚ شیخ محترمَس کُنُے نظر سُہ چھَنہٕ کانٛہہ جاے کۄپوور کیٛاہ اِسلام آباد کیٛاہ کَنٛگَن کیٛاہ پرٛٮ۪تھ جایہِ چھُ یہِ واتان اللہ تعالیٰ ہَس مٔنٛگِو أمِس کٔرِن اللہ تعالیٰ صحتہِ کٲمِل عطا شِفاے کٲمِل کٔرِنَس عطا اللہ تعالیٰ کٔرِنَس تَمام یِم زَن یِم تہِ مرض چھِ تِمَن کٔرِنَس اللہ تعالیٰ شِفا أمۍ سٕنٛدِس اہل عیالَس تھٲیِن صحت و سلامت تِکیٛازِ اَسہِ پَزِ شُکُر گُزار خاص کَر یہِ علاقہٕ کٲفی خدمت چھِ أمۍ یَتھ اِدارَس منٛز تہِ کٔرمٕژ اللہ تعالیٰ دِیِن أمِس تہِ رُترُک توفیٖق أمِس تہِ دِیِن حق وَننُک توفیٖق أتھۍ حَقَس پٮ۪ٹھ کٔرِنَس اللہ تعالیٰ اِستِقامت عطا اَسہِ تہِ کٔرِن اللہ تعالیٰ حَقَس پٮ۪ٹھ اِستِقامت عطا ییٚتہِ چھِ اَسہِ کینٛہہ صاحب یِم زَن میٖڈیاہَس سۭتۍ تہِ چھِ مُنسلِک پیٚیَم لاسٹَس پٮ۪ٹھ نظر تہٕ بہرحال یِمَن تہِ کٔرِن اللہ تعالیٰ یِہٕنٛز یہِ سایہِ کٲمِل اللہ تعالیٰ کٔرِن یِہٕنٛز یہِ سایہِ یُس یِم محنت چھِ کَران یہِ محنت تہِ کٔرِنَکھ اللہ تعالیٰ پنٛنہِ دربارٕ قبوٗل اور یہِ بَنٲیِن اِخلاصَس پٮ۪ٹھ مبنی اَسہِ تہِ بَنٲیِن اللہ تعالیٰ سٲنۍ یِم کَلام تہِ بَنٲیِن اِخلاصَس پٮ۪ٹھ مبنی یَتھ بٔستی بیٚیہِ اَکہِ پھِرِ مُبارک خاص کَر تَتھ گَرَس ییٚمہِ گَرَن یہِ زٔمیٖن چھِ دِژمٕژ یَتھ بٔستی سۭتۍ یِم یِم اَکھ سیٖر رۄب العالمیٖنہ پنٛنہِ دربار تھٲیزیٚس قبوٗل تَسٕنٛدِ خٲطرٕ بَناو بہٕ جنتَس اَندَر گَرٕ رۄب العالمیٖنہ سارنٕے ہِنٛدِ خٲطرٕ بَناو جنتَس اَندَر گَرٕ یہِ تھاو پنٛنہِ دربار قبوٗل یہِ مسجِد تھاو پنٛنہِ دربارٕ قبوٗل یہِ لۄکٕٹ مۄکٕٹ محنت یِم یَتھ سۭتۍ أنٛدۍ پٔتۍ مُنسلِک یَتھ گامَس منٛز چھُ کُس چھُ کیٛاہ چھُ بِلکُل گژھِ نہٕ یہِ وٕنۍکٮ۪نَس چھَنہٕ اَسہِ اَمہِ چیٖزٕچ بِلکُل تہِ کانٛہہ گُنجٲیِش أسۍ کَرو معموٗلی معموٗلی کَتھَن پٮ۪ٹھ کَرو أسۍ مسٲجِد یہِ حظ یہِ مسٲجِد بٲگراووکھ یہِ چھِ مسجِد یُس ییٚژھِ سُہ گژھِ پَرُن ییٚتِنَسَن نِماز اور سارنٕے ہُنٛد مقصد گژھِ آسُن کہِ اللہ تعالیٰ کٔرِن سٲنِس ایٖمانَس رٲچھ اللہ تعالیٰ کٔرِن سٲنِس ایٖمانَس رٲچھ وَصَلی اللہُ تعالیٰ عَلیٰ خَیرِ خَلقِہِ مُحَمَّدٍ وعلیٰ آلِہِ وَصحبِہِ اَجمعیٖن وَسَلامُ عَلَیکُم وَرَحمَتُہ اللہِ وَبَرَکاتُہ.